یَتھ منٛز ترٛوو مےٚ وۄنۍ آب کِلوٗ کھنٛڈ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چمچہٕ تہٕ بیٚیہِ رُہن چمچہٕ اکھ۔ یِم ٹھوٗل تہِ گٔے اَصٕل پٲٹھۍ فرٛاے۔ یِم چھِنہٕ زیادٕ بلیک پٮ۪وان کَرٕنۍ کینٛہہ، یِم چھِ پٮ۪وان تھوڑا وۄزجارسٕے پٮ۪ٹھ تھاوُن۔ پَتہٕ وٕچھِو تُہۍ، یِم کۭتیٛاہ اَصٕل چھِ گژھان۔ یِمَن ٹماٹرَن منٛز ترٛٲے مےٚ یِپٲرۍ کِنۍ ٹھوٗل تہِ سۭتۍ، بیٚیہِ آسہٕ ژامنہِ کھٔنٛڈۍ زٕ ترٛےٚ، یِم تہِ ترٛایہِ مےٚ أتھۍ منٛز۔ ژَروَنَس ترٛوو مےٚ سورُے کینٛہہ، سورُے مصالہٕ ترٛوو مےٚ أتھۍ منٛز، وۄنۍ کھَسَن اَتھ گرٛٮ۪کہٕ زٕ ترٛےٚ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز رَنہٕ بہٕ پنٛنہِ گَرِ وازوان ٹایپُک، یِتھ پٲٹھۍ أسۍ وازوانَس منٛز رَنان چھِ ژَروَن ریسِپی، سۄ ریسِپی رَنہٕ بہٕ آز پنٛنہِ فیملی خٲطرٕ گَرِ۔ یَپٲرۍ کِنۍ چھُ مےٚ کینٛہہ شوٗش نِمُت، بیٚیہِ کرٛہِنۍ ماز کھَشوٕنجہِ، تہٕ یِمَن چھُ مےٚ نیُک نیُک کوٚرمُت، یِمَن دِمہٕ بہٕ گۄڈٕ لیٚدرِ بۄہ۔ ترٛوو مےٚ گۄڈٕ یِمَن آبہٕ چونٛچہِ، ڈۄڈ چونٛچہِ اَتھ منٛز۔ أتھۍ منٛز ترٛاوو یِمَن لیٚدٕر تہِ، بیٚیہِ ترٛاووکھ نوٗن، بیٚیہِ ترٛاووس رُہن پیوٗنٛتاہ اَکھ، دِموس گرٛٮ۪کہٕ زٕ ترٛےٚ، شیروس یہِ آب ترٛٲیِتھ۔ یہِ چھِ زیادٕ پَہنَس میلان اَسہِ وازوانَس منٛز کھٮ۪نَس۔ وازوانُک چھُ آسان واریاہ ٹیسٹی۔ یِتھَے پٲٹھۍ بَناوٕ بہٕ آز پنٛنہِ فیملی خٲطرٕ گَرِ۔ رُہن پھٔلۍ زٕ ژور پانٛژھ ترٛٲے مےٚ اَتھ منٛز، بیٚیہِ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاووس نُنہٕ چمچہٕ زٕ ترٛےٚ۔ پَتہٕ چھُ پٮ۪وان اَسہِ یہِ آب شیرُن ترٛٲیِتھ، کیٛازِ یُس اَتھ مُشُک چھُ آسان یِوان یا خوٗن ووٗن چھُ منٛزٕ آسان، سُہ چھُ اَتھ منٛز نیران سورُے نٮ۪بَر، ییٚلہِ أسۍ یہِ بویِل کَرُن اَصٕل پٲٹھۍ۔ وۄنۍ چھِ یہِ اَصٕل پٲٹھۍ بویِل گژھان۔ بویِل کرنہٕ پَتہٕ چھُ آسان یہِ تُرنہِ آبہٕ سۭتۍ چھَلُن اَصٕل پٲٹھۍ، دۄیہِ ترٛیٚیہِ گرٛایہِ۔ تَمہِ پَتہٕ چھُ پٮ۪وان یہِ فرٛاے کَرُن۔ سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ، یہِ کِتھ پٲٹھۍ کَرٕ بہٕ تیار۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ چھوٚل مےٚ اَصٕل پٲٹھۍ یہِ دۄیہِ ترٛیٚیہِ گرٛایہِ ٹھنٛڈٕ آبہٕ سۭتۍ، تھوٚو مےٚ یَتھ چھانہِ منٛز، اَتھ درٛاو سورُے آب نٮ۪بَر۔ وۄنۍ چھُ یہِ فرٛاے کَرُن۔ فرٛاے چھُنہٕ یہِ پٮ۪وان زیادٕ کَرُن کینٛہہ، ترٛوٚش چھُ پٮ۪وان زیادٕ فرٛاے کَرُن کینٛہہ، نَتہٕ چھُ پَتہٕ یہِ دوٚر روزان، اِسلیے چھُ پٮ۪وان یہِ کَمٕے فرٛاے کَرُن۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ کَرایہِ منٛز تیٖل، تیٖلَس منٛز ترٛوو مےٚ گَنٛڈٕ، یہِ چھُ پنٛنہِ وارِ ہُنٛد گَنٛڈٕ پرٛان۔ یہِ گوٚو اَصٕل وۄزُل تہٕ اَتھ منٛز ترٛٲے مےٚ وۄنۍ یِم ژَروَن تہِ، اَتھ منٛز ترٛوو مےٚ کینٛہہ مصالہٕ تہِ۔ سِنۍ اَکھ زٕ چھِ گَرِکٮ۪ن خٲطرٕ رَنٕنۍ، اِسلیے چھَس بہٕ جلدی جلدی کَران۔ ویٖڈیوَس منٛز ہوو نہٕ مےٚ سورُے کینٛہہ، اَتھ کُس کُس مصالہٕ ترٛوو مےٚ۔ یُس تہِ تۄہہِ نِش مصالہٕ ایٚولیبٕل آسہِ، سُہ مصالہٕ ہیٚکِو تُہۍ اَتھ منٛز ایڈ کٔرِتھ۔ کم سے کم 20 ٹُو 25 مِنَٹ دیُت مےٚ اَتھ تٔلیُن۔ زیادٕ فرٛاے تہِ چھُنہٕ یہِ کَرُن کینٛہہ۔ پَتہٕ ترٛاوَس آبہٕ قطرہ قطرہ ترٛاوَس سۭتۍ۔ تَمہِ پَتہٕ ترٛاوَس باقی مصالہٕ تہِ۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز آب کِلوٗ، 1.5 کِلوٗ تہِ، یَتھ منٛز اَتھ پاکھ لَگہِ۔ تیٖل تہِ گوٚو اَتھ اَصٕل، زیادٕ تیٖل تہِ چھُنہٕ آسان ترٛاوُن سِنِس کِہیٖنۍ، کیٛازِ تیٖل چھُنہٕ زیادٕ صحت خٲطرٕ ٹھیٖک آسان کینٛہہ۔ وۄنۍ شیرو اَتھ منٛز مصالہٕ تہِ ترٛٲیِتھ، کُس کُس مصالہٕ آسیو تۄہہِ پَسنٛد، سُہ مصالہٕ کٔرۍزیو اَتھ منٛز یوٗز۔ یہِ ژَروَن چھِ مےٚ پانَس واریاہ زیادٕ پَسنٛد، فیملی تہِ چھِ پَسنٛد۔ گَرِکیو دوٚپُکھ، "آز رٔنۍزِ ژٕ اَصٕل پٲٹھۍ یہِ، یِتھ پٲٹھۍ وازوانَس منٛز آسان چھِ۔" وۄنۍ ترٛاوو اَتھ منٛز کینٛہہ مصالہٕ، پَتہٕ کَروس ڈَکَن بنٛد تہٕ لَگنَس گرٛٮ۪کہٕ پانٛژھ شےٚ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز مصالہٕ تہِ، یُس تہِ مصالہٕ مےٚ نِش ایٚولیبٕل اوس، سُہ ہنا ترٛوو مےٚ سورُے أتھۍ منٛز۔ وۄنۍ چھِ یہِ گرٛٮ۪کان، توٚتامَتھ چھِ یہِ گرٛٮ۪کناوُن، یوٚتام اَتھ یہِ رَس کَم گژھِ۔ تیٖل تہِ چھُ اَتھ اَصٕل، یوٚتام یہِ تھوڑا خۄشِک گژھِ۔ زیادٕ تہِ چھُنہٕ پٮ۪وان خۄشِک کَرُن یہِ کینٛہہ، تھوڑا رَس قطرٕ چھُ پٮ۪وان اَتھ تھاوُن، پَتہٕ وٕچھِو تُہۍ اَتھ کوٗتاہ ٹیسٹ چھُ آسان۔ وۄنۍ تھاوو اَتھ ڈَکَن بنٛد، کم سے کم توٚتامَتھ، یوٚتامَتھ اَتھ رَس کَم گژھِ۔ پَتہٕ وٕچھِو میٛانہِ ویٖوٲرسو تۄہہِ لاسٹَس پٮ۪ٹھ یہِ ژَروَن کوٗتاہ اَصٕل آسہِ مےٚ روٚنمُت۔ بیٚیہِ یہِ ژَروَن کَس کَس چھُ پَسنٛد، کومٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ تھوٚو مےٚ اَتھ ڈَکَن پٮ۪ٹھ۔ ماشاء اللہ، تُہۍ وٕچھِو ژَروَن کوٗتاہ اَصٕل چھُ گوٚمُت۔ یہِ پھیوٗر مےٚ کَرایہِ منٛز پَتھر، ترٛوو مےٚ بیٚکِس بانَس منٛزٕے۔ ماشاء اللہ، کَلَر تہِ چھُ اَتھ اَصٕل آمُت، ٹیسٹ تہِ آسہِ اَتھ واریاہ اَصٕل۔ وۄنۍ کھٮ۪مون بَتہٕ سۭتۍ۔ وۄنۍ چھُ مےٚ بیٛاکھ سیُن رَنُن، ٹھوٗل چھِ رَنٕنۍ، بیٚیہِ ترٛاوو تَتھ سۭتۍ ٹماٹر۔ تہٕ سۄ ریسِپی تہِ چھِ رَنٕنۍ۔ فی الحال گوٚو ژَروَن تیار، یہِ تھاوو سایڈَس کُن تہٕ کَرو سٹاٹ بیٛاکھ ریسِپی بَناوٕنۍ۔ وۄنۍ چھِ مےٚ یَپٲرۍ کِنۍ کینٛہہ ٹماٹر نٮ۪کرٲومٕتۍ، یِم ترٛٲے مےٚ گرٛینڈرَس منٛز، یِم کَڑو گرٛینڈ۔ بیٚیہِ چھِ یَتھ منٛز ٹھوٗل پانٛژھ شےٚ، یِم تہِ چھِ فرٛاے کَرٕنۍ تہٕ یِم تہِ چھِ رَنٕنۍ۔ گۄڈٕ تہِ شیرو ٹماٹر گرٛینڈ کٔرِتھ۔ یِم چھِ سَتھ ٲٹھ ٹھوٗل، یِم شیروکھ فرٛاے کٔرِتھ۔ یَپٲرۍ کِنۍ چھِم تھوٚومُت مےٚ یَتھ منٛز رُہَن پھٔلۍ زٕ ترٛےٚ تہِ نٮ۪کرٲیِتھ، بیٚیہِ چھِ گَنٛڈٕ اوٚڑ تہِ۔ ٹھوٗل تہٕ بیٚیہِ ٹماٹر تہِ چھِ واریاہ ٹیسٹی گژھان۔ یِم تہِ کِتھ پٲٹھۍ رَنہٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ کَرایہِ منٛز تیٖل۔ تیٖل تہِ گوٚو گرم، اَتھ منٛز ترٛاوو یِم ٹھوٗل اَکہِ اَکہِ۔ یِم چھِ آستہٕ آستہٕ کٔرِتھ پٮ۪وان ترٛاوٕنۍ، پٮ۪ٹھٕ تھوٚو ڈَکَن، یُتھ چھَنہٕ تِلہٕ چھِکھ یِوان کینٛہہ، نَتہٕ چھِ اَمچہِ تِلہٕ چھِکھ یِوان۔ اَتھٕ تہِ چھِ ہٮ۪کان دٔزِتھ، بُتھ تہِ چھِ ہٮ۪کان دٔزِتھ تہٕ پَلوَن تہِ چھُ نۄقصان گژھان۔ اس لیے گژھِ سۭتۍ سۭتۍ ٹھان تھاوُن اَتھ، چاہے کۄکُر آسہِ فرٛاے کَرُن، چاہے ٹھوٗل آسہِ، چاہے ژامَن آسہِ۔ اَکہِ اَکہِ ترٛٲے مےٚ یِم سٲری ٹھوٗل زٕ أتھۍ منٛز تہٕ وۄنۍ چھِ یِم فرٛاے کَرٕنۍ تہٕ تَمہِ پَتہٕ رَنو یِمَن ٹماٹرَن سۭتۍ۔ پَتہٕ یہِ ریسِپی تہِ چھِ واریاہ ٹیسٹی گژھان۔ گَرِکہِ دِژٕکھ آز یِمَن دۄن ریسِپِیَن ہٕنٛز فرمٲیش تہٕ یِمَن گژھِ تیار آسُن یہِ۔ وۄنۍ شیرو یہِ جلدی جلدی تیار کٔرِتھ۔ تَمہِ پَتہٕ چھُ بَتہٕ تہِ کھیوٚن۔ تَمہِ پَتہٕ چھُ وارِ منٛز تہِ گژھُن، وارِ منٛز تہِ چھِ کٲم آسان واریاہ۔ اَکہِ سایڈٕ دیُت مےٚ یِمَن ٹھوٗلَن پھیُر، وۄنۍ دِمَکھ بیٚکہِ سایڈٕ پھیُر۔ زیادٕ بلیک چھِنہٕ پٮ۪وان ٹھوٗل تہِ کَرٕنۍ کینٛہہ، نہ چھِ پٮ۪وان ژامَن کَرٕنۍ۔ یوٗتاہ تیوٗتاہ گژھِ وۄزجارَس پٮ۪ٹھ تَلُن کانٛہہ تہِ چیٖز، پَتہٕ وٕچھِو تَتھ چیٖزَس کوٗتاہ ٹیسٹ چھُ آسان۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ٹھوٗل اَصٕل پٲٹھۍ فرٛاے، کٔڑۍ مےٚ یِم اَمہِ منٛز نٮ۪بَر، تھاوو بیٚکِس بانَس منٛز۔ یُس اَتھ کَرایہِ منٛز تیٖل چھِ، اَمہِ منٛز کَڑو اوٚڑ تیٖل نٮ۪بَر، اَتھ منٛز ترٛاوو گَنٛڈٕ اَکھ۔ یہِ چھِ واریاہ زیادٕ تیٖل، یہِ لَگہِ نہٕ یوٗتاہ کینٛہہ، کَمی گژھِ تیٖل کھیوٚن۔ وۄنۍ مۄکلو مےٚ اَمہِ منٛز اوٚڑ تیٖل نٮ۪بَر تہِ کٔڑِتھ، اَتھ منٛز ترٛاوو یہِ رُہَن پھٔلۍ زٕ ترٛےٚ تہِ، یِمَن نِکرِتھ ٲسۍ تھٲومٕتۍ، بیٚیہِ یہِ گَنٛڈٕ اوٚڑ تہِ۔ گۄڈٕ گژھن یِم اَصٕل پٲٹھۍ فرٛاے، تَمہِ پَتہٕ چھِ اَتھ منٛز ٹماٹر ترٛاوٕنۍ۔ گَنٛڈٕ چھِ توٚتامَتھ فرٛاے کَرُن، یوٚتام یَتھ تھوڑا وۄزجار ہیوٗ پھیرِ۔ وۄنۍ لَگنَس بیٚیہِ 2-3 مِنَٹ۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، زیادٕ بلیک تہِ کوٚر نہٕ مےٚ یہِ کینٛہہ۔ یِم ٹماٹر مےٚ گرٛینڈرَس کٔڑمٕتۍ ٲسۍ، پیٖسِتھ ٲسۍ تھٲومٕتۍ، یِم ٹماٹر ترٛٲے مےٚ سٲری أتھۍ منٛز۔ وۄنۍ چھِ اَسہِ یِم ٹماٹر کَرٕنۍ فرٛاے۔ بیٚیہِ چھِ اَتھ منٛز مصالہٕ تہِ ایڈ کَرُن۔ ٹماٹرَن گژھن توٚتام فرٛاے یِنۍ کَرنہٕ، یوٚتام یِمَن تیٖل ہیوٗ نٮ۪بَر نیرِ۔ أسۍ چھِ گرٛینڈرَس منٛز ٹماٹر ترٛاوان، تِم چھِ تھوڑا پیٖسنہٕ اَصٕل یِوان۔ مےٚ باسان، اَمہِ کھۄتہٕ چھِ اَصٕل گژھان، یِتھ پٲٹھۍ أسۍ ٹماٹرَن گَس چھِ دِوان۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز نُنہٕ چمچہٕ اَکھ۔ وۄنۍ تھاوو اَتھ ڈَکَن پٮ۪ٹھ 5 ٹُو 6 مِنَٹ۔ تَمہِ پَتہٕ چھِ ترٛاوٕنۍ اَتھ منٛز لیٚدٕر۔ لیٚدٕر چمچہٕ اَکھ تہِ ترٛوو مےٚ اَتھ منٛز، بیٚیہِ ترٛاوو مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ، کیٛازِ ٹماٹرَن گژھن تیزَے پَہنَس مرژٕوانٛگَن آسٕنۍ، تیٚلہِ چھِ لَگان یِمَن مَزٕ۔ مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ ترٛاووس منٛز، کَرُن تھوڑا مِکٕس یہِ مصالہٕ۔ یِم گژھن ٹماٹر اَصٕل خۄشِک یِنۍ کرنہٕ، پَتہٕ چھُ یِمَن مَزٕ اَصٕل گژھان۔ خاص کر بَتَس سۭتۍ چھُ یِمَن واریاہ مَزٕ لَگان اَتھ سۭتۍ، ییٚلہِ اَتھ ٹھوٗل آسَن سۭتۍ یا ٹماٹر آسَن سۭتۍ یا بیٚیہِ کینٛہہ آسہِ سۭتۍ۔ وۄنۍ تھاوٕ بہٕ اَتھ ڈَکَن پٮ۪ٹھ، تھوڑا مَٹَن یِم۔ وۄنۍ تھٲے مےٚ 10-15 مِنٹَن خٲطرٕ اَتھ ڈَکَن پٮ۪ٹھ، تھوڑا مَٹے یِم۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز بٲدیان پوڈَر اوٚڑ چمچہٕ، زیادٕ نہٕ کینٛہہ، اوٚڑُے ترٛوو مےٚ اَتھ منٛز۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز سبزی مصالہ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز تھوڑا میتھ، یہِ چھِ پننہِ وارِ ہٕنٛز میتھ، اوٚڑُے چمچہٕ ترٛوو مےٚ اَتھ منٛز یہِ۔ بیٚیہِ دالچیٖن پھوٚل اَکھ تہٕ سبٕز پھوٚل اَکھ، سبٕز ٲلہٕ۔ تہٕ یِمَے زٕ ترٛےٚ قٕسٕم ترٛٲے مےٚ اَتھ منٛز۔ وۄنۍ چھِ مصالہٕ اَصٕل پٲٹھۍ مِکٕس کَرُن، بیٚیہِ تھاوو اَتھ ڈَکَن پٮ۪ٹھ 5 ٹُو 6 مِنٹَن، یوٗتاہ اَتھ تھوڑا بیٚیہِ کَم گژھِ رَس۔ تَمہِ پَتہٕ ترٛاووس اَتھ منٛز ٹھوٗل۔ یِم گژھن تھوڑا مَٹنہٕ یِنۍ۔ تَمہِ پَتہٕ گژھِ اَتھ منٛز کینٛہہ سبزی ترٛاوٕنۍ، سبزی آسہِ ہا ترٛاوُن، کینٛہہ ٹھوٗل آسہِ نا ترٛاوٕنۍ۔ ٹماٹر اگر أسۍ کُنہِ تہِ سبزی سۭتۍ ترٛاوو، ہاکَس سۭتۍ ترٛاوو، اَلَن سۭتۍ ترٛاوو، ہر کُنہِ سۭتۍ ترٛاوو، ٹماٹر چھِ ہر کُنہِ سۭتۍ اَصٕل گژھان۔ وۄنۍ گوٚو تھوڑا موٚٹ یہِ، رَس لوٚگُس کَم گژھنہِ، وۄنۍ چھِ اَتھ منٛز ٹھوٗل ترٛاوُن، بیٚیہِ ترٛاوو ژامَن اَتھ منٛز، تَتھ منٛز تہِ لَگہِ اَتھ پاکھ، پَتہٕ گژھِ یہِ پانَے موٚٹ۔ وۄنۍ یِم ٹھوٗل مےٚ فرٛاے چھِ کٔرمٕتۍ، تِم ترٛاوو سٲری أتھۍ منٛز، تھاووس ڈَکَن پٮ۪ٹھ، پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ یہِ کوٗتاہ اَصٕل آسہِ گوٚمُت۔ وۄنۍ لٔگۍ یِم تھوڑا مَٹنہِ تہِ، گرٛٮ۪کان چھِ۔ ٹھوٗل ستھ ٲٹھ چھِ، بیٚیہِ چھِ ژامنہِ کھَنہِ زٕ ژور، یِم تہِ ترٛایہِ مےٚ أتھۍ سۭتۍ۔ مےٚ دوٚپ گژھٮ۪س رَل گۄڈٕ، ٹماٹر چھِ ترٛاوان ٹھوٗلَن سۭتۍ تہِ، ٹماٹرَن چھِ ترٛاوان ژامنہِ سۭتۍ تہِ، ٹماٹر چھِ ترٛاوان ہر کُنہِ سۭتۍ۔ ژامنہِ کھَنہِ زٕ ترٛےٚ ترٛایہِ مےٚ أتھۍ منٛز، اَتھ لَگہِ یَکوَٹھَے پاکھ، یوٚتام یہِ تھوڑا کَم گژھِ، مَٹہِ تھوڑا بہت۔ ماشاء اللہ، ٹماٹر تہٕ ژامَن گٔے تیار۔ وۄنۍ وٕچھِو تُہۍ کَلَر کوٗتاہ اَصٕل چھُ آمُت۔ ٹماٹر تہِ چھِ اَصٕل مَٹیمٕتۍ، تیٖل چھُ یِمَن نٮ۪بَر درٛامُت۔ مےٚ چھُ باسان ریسِپی گٔے واریاہ اَصٕل تہٕ ٹیسٹ تہِ آسہِ اَتھ واریاہ اَصٕل۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ یَس یَس ٹماٹر ژامَن تہٕ ٹھوٗل پَسنٛد چھِ، سُہ ؤنۍزیو کمنٹ باکسَس منٛز پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر۔ بیٚیہِ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، تہِ تہِ ٲسۍزیو وَنان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ وۄنۍ شیرو بَتہٕ تہِ کھٮ۪تھ، گژھُن چھُ وارِ منٛز۔ سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، آز کیٛاہ کیٛاہ چھُ اَسہِ وارِ منٛز۔